یِمن راتہٕ پٮ۪ٹھ مُشکِل چھُ گوٚمُت، یُس یہِ فیضان بدبخت چھُ، أمۍ چھِ کٔرمٕژ گُستٲخی امام عشق و محبت امام احمد رضا خان علیہ رحمہ سٕنٛز۔ تہٕ تِم وٕچھن گۄڈٕ یہِ ویڈیو کلپ۔ مجھے اگر مار دیا جاتا ہے اور پھر اس کیس کو سوسائیڈ کا کیس بنا دیا جاتا ہے تو اس کے ذمہ دار میرے ماں باپ بھی ہیں۔ توٚروا فِکرِ؟ کانٛہہ مول موج یژھِ ہا پننِس اولادس نۄقصان واتناوُن، لیکن اگر کانٛہہ اولاد چھُنہ اولادِ نافلک نیران، تہٕ مول موج چھُ دپان، ہے، أسۍ ٲسۍ عزت وٲلۍ، أمۍ وول سون عزت۔ دراصل چھِ گٔمٕژ کٲم، یہِ کَتھ گژھِ نہٕ میٲنۍ مُشکِل گژھٕنۍ کینٛہہ۔ اَصٕل مسلہٕ چھُ یہِ، ییٚمہِ ساتہٕ یہِ ڈَم چھُ لوٚگمُت، أمۍ سٕنٛدِ مٲلِس چھِ باے چانٕس، باے مِسٹیک، نَتہٕ چھُ سُہ واریاہ رُت اوسمُت۔ تہٕ کیٛاہ تام گوٚمُت حرام لُقمہٕ، یہِ ٲسِن اَکھ دانہٕ، کیٛاہ تام گوٚمُت تَمہِ ساتہٕ نفسَس منٛز تہٕ یہِ چھُ لوٚگمُت ڈَم۔ تہٕ پَتہٕ بَنیومُت چھُ یہِ حرامُک، تِکیٛازِ حرام کہِ وَرٲے یا ولدِ زنا، یِمو وَرٲے چھُنہٕ کٕہٕنۍ ہٮ۪کان گُستاخِ رسول صلی اللہ علیہ وسلم ٲسِتھ، گُستاخِ صحابہ، گُستاخِ اہل البیعہ، گُستاخِ اولیاء۔ تہٕ یہِ کیٛاہ زانہِ امام احمد رضا خان علیہ رحمہ سٕنٛز شان؟ یہِ کَرِ نہٕ تٔمۍ سٕنٛز گُستٲخی تہٕ اَدٕ کیٛاہ کَرِ؟ یُس نہٕ پنٛنِس مٲلِس ماجہِ ہُنٛد آسہِ، یہِ کِتھ کٔنۍ ہیٚکہِ کٲنٛسہِ بدل کٲنٛسہِ ہُنٛد ٲسِتھ؟ تُہۍ چھِو وٕچھان، أمِس وٲژ عُمر کران یی، حالانکہِ گۄڈٕنٮ۪تھ اوس یہِ بالی وُڈ سانگن پٮ۪ٹھ کران ایکٹنگ تہٕ کران اوس تِمے ویڈیو، لیکن ییٚلہِ نہٕ تَتھ منٛز چلیاس کِہیٖنۍ تہٕ پَتہٕ سریاو یہِ یَتھ منٛز۔ بدقسمتی چھےٚ یہِ، کینٛہہ یِم پنٛنِس پانَس توحیٖد گُزار چھِ وَنان، تِمو دِژ أمِس جاے تہٕ دوٚپُس، "کر سا ژٕ یہِ۔" چلو، اللہ تعالیٰ دِیہِ تِمن تہِ اَمیُک سزا، تہٕ لیکن یِتھ کٔنۍ یہِ گُستٲخی کران چھِ، تہٕ اللہ تعالیٰ کٔرنَس یا ہدایت، نَتہٕ کٔرنَس نیست و نابوٗد۔ باقٕے یہِ چھُنہٕ مُشکِل گژھٕنۍ لایق کَتھٕے، یہِ چھُ چرسی، بدبخت، ذلیل اِنسان تہٕ حرامُک، تَمے موٗجوٗب چھِ کران یِم حرام حرکت۔ باقٕے، یہِ ویڈیو واتنٲیزیو أمِس تام، تاکہِ أمِس پیٚیہِ خیال، کم سے کم اگر نہٕ بہٕ اولیاء کرامہ، حضور صلی اللہ علیہ وسلم یا صحابہ کرامہ، اہل البیتن عزت کرِ، احترام کرِ، علماء دیٖنن، لیکن کم سے کم پننِس مٲلِس ماجہِ سۭتۍ تھایہِ رُت۔ تُہۍ وٕچھِو، أمِس چھُنہٕ پننہِ شریٖکہِ حیات، پننہِ خاندارنہِ ہُنٛد چھُنہٕ یہِ کینٛہہ۔ تۄہہِ آسیو وٕچھمُت أمۍ سُنٛد سُہ ویڈیو، أمۍ دِتۍ تٔمِس پٮ۪ٹھ کٕم کٕم الزام، تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پٮ۪ٹھ کٕم کٕم الزام۔ یہِ بدبخت چھُنہٕ کٲنٛسے ہُنٛد۔ تہٕ لیکن بدقسمتی چھےٚ یِم کینٛہہ، یِم پننِس پانس توحیٖد گُزار چھِ وَنان، یِمو دِژمٕژ چھےٚ أمِس جاے۔ کٔرِنۍ یہِ مٲلِس ماجہِ ہٕنٛز گُستٲخی، کینٛہہ چھُنہٕ پرواے، ہُمن گژھِ کانٛہہ نتہٕ کانٛہہ آسُن یُس باقین لیٚکھ کڑِ۔ یہِ ویڈیو اکھ اصل میسیج سمجھِتھ کٔرۍزیو باقین تام شیئر۔ باقٕے شُکریہ، السلام علیکم۔